السلام علیکم. آز بناو أسۍ نَدٕرۍ مۄنٛجہِ. نَدٕرۍ مۄنٛجہِ چھو تۄہہِ پَتہٕے کہِ تِم چھِ سٲری کھیٚوان خاص کر یَتھ وَنٛدَس منٛز. تو ییٚلہِ تہِ أسۍ کُنہِ جایہِ اَستانَن پٮ۪ٹھ چھِ گژھان تہٕ تورٕ چھِ أسۍ توٚبرُک اَنان نَدٕرۍ مۄنٛجہِ, ٲلوٕ مۄنٛجہِ. آز بَناوو أسۍ گَرگُلی نَدٕرۍ مۄنٛجہِ. تو تُہۍ وٕچھِو کیُتھ اَصٕل بَنہِ. تُہۍ تہِ کٔرِو کوٗشِش, بیٚیہِ کٔرِو سٲنۍ چَنَل تہِ سَبسکرٛایب. تہٕ بیٚیہِ اگرَے تۄہہِ ٹھیٖک باسیٚو تہٕ بۄن کَنۍ لیٚکھُن کَمیٚنٛٹ ہَنا کہِ کِتھ باسیٚو تۄہہِ, خۄش گوٚوا تۄہہِ, تہٕ پٔکِو أسۍ کَرو شُروٗع. تہٕ مےٚ چھِ نِمٕتۍ گۄڈنٮ۪تھ نَدٕرۍ مۄنٛجہِ. نَدٕرۍ یِم أسۍ کَرہوکھ أسۍ صاف گۄڈنٮ۪تھ تہٕ پَتہٕ کَرو أسۍ یِمَن لۄکٕٹۍ لۄکٕٹۍ پیٖسِز یِتھ کٔنٮ۪تھ شرٛاپہٕ سۭتۍ منٛزٕ باغ یِتھ یَپٲرۍ اَکھ پیٖس تہٕ یَپٲرۍ کَرہوس پَتہٕ یِمَن ژور پیٖس تہٕ پَتہٕ کَرہوس یِتھ کٔنۍ نیُک نیُک. تہٕ نیُک نیُک کٔرِتھ کَرو أسۍ یہِ ریڈی. بِلکُل, مےٚ کٔرۍ یِم لۄکٕٹۍ لۄکٕٹۍ بَنو مےٚ اَتھ لۄکٕٹۍ لۄکٕٹۍ پیٖس کہِ کَرو وۄنۍ أسۍ کَرو یِم واش اَصٕل پٲٹھۍ کیٛازِ اَتھ چھُ آسان اَندَر تہِ بِلکُل تھوڑا مال تہِ بِہِتھ. أسۍ کَرو یہِ اَصٕل پٲٹھۍ صاف. صاف کٔرِتھ چھُ مےٚ ترٛاوُن یَتھ مِکٕس کَرُن رایِس فٕلور. تہٕ یہِ چھُ بازرٕ تہِ مِلان, اگر تُہۍ گَرِ تہِ آسِو تُہۍ ہیٚکِو اِستعمال کٔرِتھ. کیٛازِ چھِ رایِس توٚملہٕ اوٹی کَران اَتھ منٛز اِستعمال, تِکیٛازِ اَمہِ سۭتۍ چھِ بَنان یِم کرِسپی. تو بہٕ ترٛاو یَتھ یہِ توٚملہٕ گۄڈٕ سۭتۍ تہٕ بیٚیہِ کیٛاہ چھُ مےٚ اَتھ رَلاوُن. تہٕ بیٚیہِ رَلاو بہٕ اَتھ کارن فٕلور چھُ مےٚ یَتھ ڈَبَس منٛز تھوٚمُت. تہٕ یِم ترٛاو بہٕ یَتھ منٛز بٔڑۍ بٔڑۍ زٕ ترٛےٚ چَمَچ. بہٕ ترٛاو اَتھ زٕ ڈاے چَمَچ ترٛاو بہٕ اَتھ. یَتھ ترٛاو بہٕ وۄنۍ رَنٛگ چھُ مےٚ یہِ ترٛاو بہٕ اَتھ تھوڑا سا چَمچہِ سۭتۍ. تہٕ بیٚیہِ رَلاو بہٕ اَتھ نوٗن. اگر تُہۍ زیُر تہِ چھُو پَسنٛد کھَسان تُہۍ ہیٚکِو اَتھ زیُر تہِ ترٛٲوِتھ. تہٕ وۄنۍ کَرٕ بہٕ یہِ اَتھ سۭتۍ اَصٕل پٲٹھۍ مِکٕس. مِکٕس کٔرِتھ کیٛاہ کَرٕ بہٕ, اَتھ رَلاو بہٕ آب وارٕ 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 وارٕ. زیادٕ چھُ یہِ کوٚن بَناوُن کینٛہہ, یہِ چھُ تھوڑا موٚٹُے تھاوُن. تُہۍ یِتھ کٔنۍ تُہۍ وٕچھان چھِو یہِ گوٚو وۄنۍ اَصٕل پٲٹھۍ, زیادٕ تٔنراوُن چھُنہٕ یہِ کینٛہہ, تھوڑا سا موٚٹُے پَہم تھاوُن. آب ترٛاوُن وارِ وارِ تِکیٛازِ یہِ گژھِ تھوڑا موٚٹُے روزُن. اَسہِ چھُ یہِ تَیار بِلکُل بیٹَر. وۄنۍ نِمو أسۍ پین تہٕ اَتھ کَرو أسۍ گیس آن فُل سپیٖڈ پٮ۪ٹھ. یہِ گرم گژھِ تھوڑا تہٕ پَتہٕ ترٛاوو أسۍ اَتھ تیٖل. تیٖل تھوڑا گرم گژھِ, تیٖل چھُ اَسہِ گرم گوٚمُت. وۄنۍ ترٛاوو أسۍ اَتھ منٛز وارٕ وارٕ اَتھ اَکہِ اَکہِ. کَرٕنۍ تیٖل فرٛاے, تیٖل فرٛاے کَرٕنۍ تھوڑا ترٛوش گژھان. اَکہِ سایڈٕ یِتھ دِمو أسۍ پَتہٕ یَتھ پھِرَن کَلِم تھوڑا ترٛوش. تُہۍ ٲسِو وٕچھان یِم چھِ ترٛوش گٔمٕتۍ. تہٕ بیٚیہِ دِمہوس تھوڑا سا کَلِم بیٚیہِ پوٗرٕ یِن یِم کَلَر تہِ اَتھ اَصٕل رٮ۪ڈ بَنہِ یِم برابر باقٕے چھِ آسان. نَدٕرۍ مۄنٛجہِ چھِ بِلکُل تَیار, وۄنۍ کَڑہوکھ أسۍ یِم ہیان کٔرِتھ کینٛہہ چھانہِ سۭتۍ پلیٹَس منٛز. بِلکُل مۄنٛجہِ چھِ اَسہِ نَدٕرۍ مۄنٛجہِ بِلکُل تَیار. تہٕ فِلحال تھاوہوکھ نہٕ أسۍ یِم یِتھَے کٔنۍ کینٛہہ, أسۍ ترٛاوو اَتھ, مےٚ چھُ گرم مَصالہٕ پاوڈَر تہٕ گرم مَصالہٕ یا چاٹ مَصالہٕ پاوڈَر, مےٚ چھُ چاٹ مَصالہٕ یہِ. تو چاٹ مَصالہٕ تہٕ گرم مَصالہٕ تھوڑا مِکٕس کوٚرمُت مےٚ. سو یہِ ترٛٲیِو تُہۍ اَتھ پٮ۪ٹھٕ یِتھ کٔنۍ تہٕ کٔرِو تُہۍ مِکٕس. واریاہ ٹیسٹ لَگان اَمہِ سۭتۍ. اگر نہٕ تُہۍ گرم مَصالہٕ چاٹ مَصالہٕ چھُو پَسنٛد تُہۍ ہیٚکِو یِتھ کٔنۍ تہِ کھیٚتِتھ. تہٕ وۄنۍ کَرو أسۍ یہِ سٔرٕو کَتھ سۭتۍ. تہٕ أسۍ کَرو یہِ سٔرٕو, ژیٚٹِنۍ چھِ مےٚ تھٲومٕژ یَتھ منٛز, بیٚیہِ چھِ مےٚ تھوٚمُت گرٛیٖن چِلی ساس. تہٕ أسۍ کَرو یہِ سٔرٕو أتھۍ سۭتی گرٛیٖن چِلی ساسَس سۭتی. یہِ چھُ واریاہ ٹیسٹی آسان, مَزٕدار آواز چھُ اَسہِ تہِ
تُہۍ کٔرِو یہِ ٹراے بیٚیہِ بَنٲیِو سون چینل کٔرِو سبسکرایب تہٕ بیٚیہِ ؤنِو اَسہِ کہِ کَمینٹن منٛز کہِ کیُتھ چھُ بَنیومُت. تَگوٕ تۄہہِ چھُ واریاہ ایٖزی تہٕ یہِ تَگوٕ تۄہہِ. تہٕ بیٚیہِ مِلو بیٚیہِ أکِس ریسِپی پٮ۪ٹھ اِنشاء اللہ. تہٕ اللہ حافِظ. بِہِو رۄبَس حوالہٕ.